نمسکار، تُہۍ چھِو وٕچھان the right news, بہٕ چھَس بھارتی کول۔ بوٗزِو پٔتمٮ۪ن پرٛژھن ہُنٛد جواب۔ آییس تہٕ گٔییس، کُکہٕ لنجہِ بیچھییس، موٚدُر ٲسٕم تہٕ کوٚت گٔیم؟ یَتھ پرٛژھِ دیُت صرف دۄیو نفرو جواب، بقایا ہیوٚک نہٕ کٲنٛسی تہِ دِتھ۔ تہٕ یِہُنٛد ناو چھُ کنول رازدان اینڈ دلیپ پنڈتا۔ بَر دِتھ کھَر نَژان، اَتھ دیُت لگ بگ ساروی جواب گرٛٹہٕ۔ وۄنۍ بوٗزِو تہٕ أزچہِ نَوِ پرٛژھ۔ آسمان پکان ککایا، زنٛگن مٔلِتھ کِرمایا، أچھن ؤلِتھ بُرکایا، ژھوٚکُس میٛٲنی کِرمایا۔ سبز چھُ مگر ہاکھ چھُنہٕ، ٹۄپھ چھُ دِوان مگر سۄرُپھ چھُنہٕ۔ دِیِو یِمن پرٛژھن ہُنٛد تہِ جواب۔ سٲری کٔرۍزیو کوٗشِش، کمنٹ لیکھزیو، شیئر کٔرۍزیو ضروٗر، تاکہِ یِم پرٛژھٕ واتن سارنٕے تام۔ بیٚیہِ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ واریاہو گرٛٹہٕ ووٚن ساروی، لگ بگ ووٚن ساروی گرٛٹُک جواب، مگر ہُہ توٚگُکھ نہٕ کینٛہہ تہِ، نیٚنٛدٕر۔ نیٚنٛدٕر توٚگُکھ نہٕ وَنُن کینٛہہ تہِ، اس لیے کٔرۍزیو کوٗشِش، رَژھِ ہنا چھِ کوٗشِش کَرٕنۍ، تۄہہِ میلوٕ پانَے جواب۔ وٕچھان روٗزِو the right news. نمسکار۔